پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ مےٚ چھِ اکھ سیریز اکھ شروٗع کٔرمٕژ، یتھ منٛز بہٕ مُختٔلِف کٲشرٮ۪ن صوٗفی شٲعرن ہٕنٛز مۄختصر زان دِوان چھُس۔ تہٕ آز کرٕ بہٕ بیٚیِس أکِس کٲشرِس صوٗفی شٲعرٕ سٕنٛز کتھ تہٕ أمۍ سٕنٛز مۄختصر زان کرو حٲصِل۔ تہٕ أمِس شٲعرس چھُ ناو نیامہٕ صٲب۔ آ، سون أزیُک شٲعر چھِ نیامہٕ صٲب۔ وننہٕ چھُ یِوان زِ نیامہٕ صٲب یِم چھِ، یِم ہسا زایہِ 1775 عیسوی منٛز تہٕ یِم دُنیا کوٚرُکھ نقل 1865 عیسوی منٛز۔ مگر ییٚتٮ۪تھ چھِ یہِ کتھ تھاوٕنۍ یاد زِ صحیح چھَنہٕ أمۍ سُنٛد زا سن یا مرن سن معلوٗم کینٛہہ، بلکہِ چھِ قیاسن وننہٕ آمُت۔ تہٕ قیاس اگر انسان کوٗتاہ تہِ سوٗنٛچِتھ سمجھِتھ کرِ، قیاس چھُ قیاسے آسان۔ تہٕ یِتھ پٲٹھۍ چھُ باسان زِ 19مہِ صدی ہٕنٛدِس شیٚیِمِس یا سٔتمِس دٔہلِس منٛز چھِ یِم رحمتِ حق گٔمٕتۍ۔ مقٲمی رٮ۪وایت چھِ زِ نیامہٕ صٲب اوس زٲلدار محلہٕ أکِس کالباف کارخانس پٮ۪ٹھ کٲم کران۔ أتھۍ کارخانس منٛز اوس شمس فقیٖر تہِ کٲم کران، یُس مٲلۍ وتہٕ ٲشناو اوس۔ دپان، یِم ٲسۍ سرینگر روزان تہٕ أتی چھِ یِم شہلۍ ٹینگ سرینگرے دفن کرنہٕ آمٕتۍ۔ نیامہٕ صٲب چھِ پننہِ شٲعری منٛز دُنیہٕچ بے ثٲبتی تہٕ غٲر یقینیت سیوٚد سادٕ تہٕ رواں زبٲنۍ منٛز باوان۔ بقولِ امیٖن کٲمِل، نیامہٕ صٲبٕنۍ مُرشِد ٲسۍ سۄچھِ مٔلیار، یِمہٕ کرفٕلۍ محلہٕ سرینگر دفن چھِ۔ نیامہٕ صٲبٕنۍ وژن تہٕ غزل چھِ الہٕ پلہٕ 40، یِم مقبوٗلِ عام چھِ۔ سُہ چھُ وژنہٕ کِس رِوٲیتی آہنگس منٛز صوٗفیانہٕ رموٗز باوان۔ سُہ چھُ سیوٚد سادٕ رواں زبٲنۍ منٛز تِتھ کٔنۍ نۄقطہٕ وٮ۪ژناوان، یِم برونٛٹھٕے مقبوٗل ٲسۍ۔ دِلہٕ نِتھ ژلُن، یار راوُن، مس چیوٚن، دوٗرٮ۪ر ژالُن، یارٕ نِش آسُن، عشقُک سما زالُن، لولٕکۍ چمن بَرٕ گژھٕنۍ، مایہِ ولنہٕ یُن، للہٕ وُن نار آسُن، بیترِ۔ یِم چیٖز یِم استعمال کٔرمٕتۍ چھِ، یِم ٲسۍ برونٛہٕے استعمال یِوان کرنہٕ۔ وۄنۍ گوٚو، لَیہِ کٲری منٛز چھُ سُہ سٮ۪ٹھاہ مٲہِر اوسمُت۔ یِہوٚے چھُ تٔمۍ سٕنٛز مقبوٗلیت ہُنٛد سبب۔ تہِ کٔرِتھ چھِن کینٛہہ شعر تِتھۍ ضروٗر ؤنۍمٕتۍ، یِمن منٛز تٔمۍ سٕنٛدِ تخلیٖقٕچ وُپھ محسوٗس چھےٚ سپدان۔ سوٚدرٕ پوٗرُم جہازٕ دوٗریوم، یہِ جہازٕ گوم وبٲلیے۔ بہٕ ژایوس سٔنۍ ژوٗرے، شمع زٲلِتھ زوٗرے۔ چھُ کیٛاہ تتہِ شور ووٚتھمُت زورٕ عشقہٕ نارسٕے۔ سُہ چھُ دُنیہٕچ بے ثٲبتی تہٕ غٲر یقینی سٮ۪ٹھاہ سہل لفظن منٛز باوان۔ انسان سٕنٛز تنہٲیی تہٕ جکھنٕچہِ نارسایی پٮ۪ٹھ افسوٗس چھُ سرٛوٚن تٲثیٖر وۄتلاوان۔ وتہٕ گتے پانہٕ میانیو کتھ نہٕ روزان کٲلیے، بالہٕ کریوم لُکہٕ لُکے، لُکھ نہٕ نیران سٲریے۔ لُکھ چھِ تِتھی دۄکھ چھِ دِوان، کانٛہہ نہٕ کران یٲریے۔ رنگہٕ مندرٮ۪ن رۄبہٕ خانن موٚت کران وُجٲریے۔ مرگ چھُ تیُتھُے ورگہٕ والان، مٔنٛزۍ کڑان بازٲریے۔ حوٗرے مےٚ نیوٗنم ژوٗرے دِل چھُ نیامہٕ صٲبُن مشہوٗر وژُن، تۄہہِ آسہِ ضروٗر بوٗزمُت۔ تٔمۍ سٕنٛدٮ۪ن وژنن منٛز بیوٚن رنگ تھاوان چھُ یہِ وژُن اَمہِ لحاظہٕ، تِکیازِ اتھ منٛز چھِ یاونٕکۍ ژُہہ تہٕ دُنیا چھاونُک مرموٚت۔ تہٕ یِتھ پٲٹھۍ چھِ یہِ مۄختصر زان یُس مےٚ تۄہہِ ؤنۍ أمِس شٲعرٕ سٕنٛز، ییٚمِس ناو اوس نیامہٕ صٲب۔ نیامہٕ صٲبٕنۍ واریاہ بٲتھ آسن تۄہہِ اَمہِ علاوٕ تہِ بوٗزمٕتۍ۔ مایہِ چانہِ رٲوم راتہٕ دۄہ۔ یہِ چھُ مشہوٗر بٲتھ تٔمۍ سُنٛد، یُس زَن لوٗکو کٔشیٖرِ منٛز سٮ۪ٹھاہ پسنٛد کوٚر۔ مایہِ چانہِ رٲوم راتہٕ دۄہ، بہٕ کَرٕ یوٗرۍ ولو شایہِ چانہِ۔ یہِ بٲتھ آسہِ تۄہہِ ضروٗر بوٗزمُت، یہِ چھُ نیامہٕ صٲبنُے بٲتھ۔ تہٕ یِتھ پٲٹھۍ ٲس یہِ مۄختصر زان نیامہٕ صٲبٕنۍ۔ بیٚیِس أکِس ویٖڈیو لیکچرس منٛز کرو بیٚیِس أکِس صوٗفی شٲعرٕ سٕنٛز کتھ۔ توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔